اِنشورَنس چھُ، اگر تُہۍ اِنشورَنس چھِو نِوان کُنہِ تہِ کمپٔنی تحت، بہٕ اوسُس مطلب صُبحٲے بوزان کہِ آز چھِ برانچن منٛز یِوان اورٕ اِنشورَنس پالسی ہٮ۪تھ، تِم چھِ فراڈ اِنشورَنس پالسی آسان۔ پٮ۪ٹھٕ کَنۍ آسان لیکھِتھ بجاج، پٮ۪ٹھٕ کَنۍ آسان لیکھِتھ بدل یُس تہِ اِنشورَنس کمپٔنی چھِ آسان۔ مگر ییٚلہِ پَتہٕ تِم کران چھِ ٹریس آوُٹ، تِمن فراڈ نفر آسان کانٛہہ، سُہ دَپان، ہے، بہٕ دِمہٕ ہے 5000 پٮ۪ٹھ پالسی۔ اَن ایویرنیس، سُہ آسان بِلکُل فراڈ اِنشورَنس پالسی آسان۔ گوٚو میٲنۍ 4000 چھِ ہنٛگتہٕ منٛگَے سُہ پونٛسہٕ گژھان ضایع گژھان پَتہٕ۔ بہٕ گژھٕ نہٕ پَنٕنۍ پونٛسہٕ ضایع کَرُن کینٛہہ۔ یُس یہِ اِنشورَنس کمپٔنی چھِ آسان، سُہ چھُ آسان under IRDAI, Insurance Regulatory Development Authority of India. تۄہہِ سۭتۍ ٲس واریاہ، تۄہہِ سۭتۍ حظ مطلب یہِ کَتھ کَرٕنۍ واریاہ زیادٕ تۄہہِ سۭتۍ، مگر ٹایم چھُ، مطلب ہُپٲرۍ گوٚو واریاہ زیادٕ ٹایم تہِ ییٚتہِ آسان، کیٛازِکہِ اِنسانَس وَنُن چھُ واریاہ سَہَل آسان، بوزُن چھُ واریاہ مُشکِل آسان۔ اِنشاء اللہ۔ سُہ گژھِ نہٕ اَندَر، مطلب، کانٛہہ نفر یُس آسُن، یُس فراڈ آسہِ، ٹھیٖک چھا؟ وۄنۍ اگر بہٕ تُہۍ منٛز حظ وٕچھِو، یور ٲسِو ڈایریکٹر صٲبَس اوس یور RESTI, Rural Self Employment Training Institute۔ اگر تُہۍ منٛز کانٛہہ تہِ پَنٕنۍ کوٗر آسہِ، پَنُن لٔڑکہٕ آسہِ، اگر سُہ یَژھان چھُ کٹِنٛگ اینڈ ٹیلرِنٛگ ہیٚچھنہٕ خٲطرٕ، اگر سُہ یَژھان چھُ موبایل ریپیرِنٛگ خٲطرٕ، اگر بجلی فِٹِنٛگ خٲطرٕ، آبہٕ فِٹِنٛگ خٲطرٕ، کُنہِ تہِ چیٖزٕ خٲطرٕ، اگر تُہۍ یَژھان چھِو کہِ أسۍ گژھو ہیٚچھِنۍ کینٛہہ نَتہٕ کینٛہہ، تَمہِ خٲطرٕ چھُ گورمٮ۪نٛٹَن بَنومُت RESTI, Rural Self Employment Training Institute بَنومُت چھُ۔ اگر تۄہہِ منٛز کانٛہہ تہِ آسہِ، توٚتتھ چھُ مطلب تور گژھُن۔ اَسہِ چھُ فارم تہِ أنۍمٕتۍ، مطلب یور سۭتۍ، تِم یِہَن پانہٕ یور، مگر تِم گٔے تھوڑا بٮ۪مار، زُکام، تَپھ، تۭر ٲسۍ تِم یِتھ کٔنۍ۔ تہٕ تِم مطلب یِتھ کٔنۍ تِم کیٛاہ چھِ کران تَتہِ آسان کٲم، تَتہِ چھِ تِم فرٛی آف کاسٹ فارم تہِ دِوان، فرٛی آف کاسٹ ٹرینِنٛگ تہِ دِوان، تَتہِ آسان دۄہَس چایہِ زٕ فرٛی آسان، بَتہٕ آسان دۄہَس فرٛی، تَتہِ فرٛی آف کاسٹ، سورُے کینٛہہ فرٛی آف کاسٹ آسان تَتہِ آسان۔ آفٹر 30 ڈیز چھِ تَتہِ مِلان سرٹیفکیٹ اَکھ۔ کیٛاہ چھِ مِلان تَتہِ آسان؟ مطلب مِلان سرٹیفکیٹ اَکھ۔ اگر تُہۍ یَژھان چھِو تَتہِ آسان پَتہٕ لون ایپلاے کرنہٕ خٲطرٕ، تَتہِ حظ دِوان چھِ 15,000 رۄپیہِ تِم تٔمِس کورِ یۄس BPL چھِ یا انتودیا چھِ، تٔمِس چھِ دِوان 15,000 rupees on 4% interest, on 4%۔ اگر وۄنۍ APL چھُ، تٔمِس چھِ دِوان تِم آن 12%، یا مُدرا یُس یوجنا چھِ آسان، تَتھ تحت تہِ چھِ تَتہِ حظ تِم، مطلب، سُہ لاین، سُہ فایل بَناوان، پَتہٕ چھُ واتان تُہٕنٛدِس بینکَس پٮ۪ٹھ، اَتہِ حظ گژھان چھُ پونٛسہٕ۔ مطلب، یہِ کانٛہہ چھُ کوٗر وَنہِ، أمۍ کورِ کٔر کٲم، أمۍ ہیوٚچھ وۄنۍ کٹِنٛگ اینڈ ٹیلرِنٛگ وۄنۍ، أمۍ ہیوٚچھ وۄنۍ، مگر أمِس نِش چھِنہٕ بِچارِ مِشیٖن وۄنۍ، أمِس نِش چھِنہٕ کٮ۪نچی کینٛہہ، أمِس نِش چھِنہٕ پَلو کینٛہہ، أمِس نِش تَختہٕ کینٛہہ۔ یہِ ہیٚکہِ تَتہِ آسان آرام سان فایل ایپلاے کٔرِتھ، تَتہِ دِنَس 15,000 رۄپیہِ اَتھِ آسان پونٛسہٕ آن 4%، مطلب، ہُہ، سُہ چھُ بینکٕے دِوان اَصلی اَتھِ آسان، مگر 4% انٹرسٹ ریٹ۔ یا پَتہٕ اگر یَژھان چھُ بہٕ ترٛاوٕ ہا بُٹیٖک سینٹر، کیٛازِکہِ یِنہٕ وٲلِس ٹایمَس منٛز گژھو أسۍ، کیٛازِ یۄس کوٗر چھُ آسان، واریاہ کورِ دَپان چھِ یا فیمیل دَپان چھِ، أسۍ گژھو کورِ نِش ہیٚچھنہٕ خٲطرٕ۔ گوٚو، سُہ ہیٚکہِ پَگاہ برونٛٹھ کُن بُٹیٖک تہِ ترٛٲوِتھ، تَتھ خٲطرٕ یُس آسان چھُ، تَتھ خٲطرٕ ہیٚکہِ سُہ برونٛٹھ کُن پَتہٕ لون تہِ ایپلاے کٔرِتھ، through Mudra Yojana, through PMEGP, Prime Minister Employment Generation Programme یا Rajiv Gandhi Employment Generation Programme۔ تَمہِ تھرٛوٗ ہیٚکہِ سُہ لون کٔرِتھ، یا سبسڈی چھِ آسان 35%۔ مطلب، تَتھ خٲطرٕ کوٚت ہیٚکہٕ بہٕ گٔژھِتھ؟ تَتھ خٲطرٕ چھُ تُہٕنٛدِس کۄلگٲمِس منٛز DIC centre چھُ، KVIB چھُ، KVIC چھِ، واریاہ تِم اِدارٕ چھِ، ییٚتھَس بہٕ تَتھ خٲطرٕ لون ہیٚکہِ ایپلاے کٔرِتھ۔ تَتھ چھِ کالِفِکیشن آسان، اگر ایٹتھ پاس آسہِ، تٔمِس ہیٚکہِ اَپ ٹُو 25 لیکھ تام ہیٚکہِ سُہ آرام سان لون کٔرِتھ حظ۔ وۄنۍ اگر سُہ ایٹتھ پاس چھَنہٕ سُہ کینٛہہ، کانٛہہ کوٗر یا کانٛہہ تہِ، تٔمِس چھِ تَمہِ مطلب گوٚو 3 لیکھ رُپیٖز کہِ کیٛاہ چھُ تٔمِس اَتہِ آسان سُہ لون اَتہِ آسان پرٛووایڈ کران۔ کوٗشِش گژھو أسۍ، أسۍ گژھو پنٛنٮ۪ن زنٛگن پٮ۪ٹھ پانہٕ کھڑا گژھٕنۍ۔ پروگرامُک مقصد تہِ چھُ یِہوٚے کہِ فاینانشل ایویرنیس مقصد چھُ یِہوٚے کہِ أسۍ گژھو کُنہِ تہِ طریٖقس منٛز ایمپلایمنٹ جنریشن کرٕنۍ، أسۍ گژھو کُنہِ تہِ طریٖقس منٛز پننِس گرس منٛز انکم بڑاوٕنۍ۔ اگر أسۍ انکم بڑاوو، تَمہِ سۭتۍ کیٛاہ گژھِ کٲم؟ تَمہِ سۭتۍ گژھو فاینانشلی سٹرانگ، تَمہِ سۭتۍ گژھن سٲنۍ گول یِم پوٗرٕ، سٲنۍ خواہش گژھن نہٕ تیٖتِس ٹایمس پوٗرٕ کینٛہہ، ییٖتِس ٹایمس نہٕ فاینانشلی سٹرانگ آسہٕ بہٕ کینٛہہ۔ واریاہ خواہش چھِ سانہِ زندگی منٛز یِم نہٕ اَسہِ پوٗرٕ گژھان چھِ کینٛہہ ڈیو ٹُو فاینانشل لِٹریسی۔ دَپان گول گژھِ سُے پوٗرٕ یُس بہٕ سمارٹ گول بناوٕ۔ کیٛاہ بناوٕ بہٕ؟ Smart goal. وٕچھِو، سارنٕے چھُ شوق آسان کہِ مےٚ گژھِ ہُتہِ آسُن، مےٚ گژھِ ییٚتہِ آسُن، مےٚ گژھِ ییٚتہِ آسُن، مگر اَسہِ چھُنہٕ کٕہٕنۍ تہِ چیٖز پوٗرٕ گژھان۔ مگر ییٚلہِ بہٕ کانٛہہ خواہش اکھ سمارٹ بناوٕ، سمارٹ مطلب گوٚو specific, measurable, achievable, realistic, time bound۔ اگر میٲنۍ انکم چھِ 10,000 رۄپیہِ، بہٕ گژھٕ اَمی حساب پنٕنۍ خواہش تہِ تھاوٕنۍ۔ اگر میٲنۍ انکم چھِ 50,000 رۄپیہِ، بہٕ گژھٕ اَمی حساب پنٕنۍ خواہش تہِ تھاوٕنۍ۔ اگر میٲنۍ انکم چھِ 10,000 رۄپیہِ، اگر بہٕ سونٛچہٕ مےٚ گژھِ آسُن 50 لَچھَن ہُنٛد مکان، تہِ گژھِ نہٕ پاسِبل۔ آ، اگر مےٚ 10,000 رۄپیہِ انکم چھِ، بہٕ گژھٕ دَپُن مےٚ نِش گژھِ 4 لَچھَن ہُنٛد مکان آسُن، بہٕ ہٮ۪کہٕ سُہ پاسِبل کٔرِتھ۔ آز گژھِ نہٕ ایچیٖو کینٛہہ، آفٹر 5 یِیر، آفٹر 10 یِیر ہیٚکہِ میون سُہ گول ایچیٖو گٔژھِتھ۔ گوٚو، تَتھ خٲطرٕ چھِ پٮ۪وان اَسہِ فاینانشل پلاننگ کَرٕنۍ، تَتھ خٲطرٕ چھِ پٮ۪وان اَسہِ فاینانشل بجٹنگ کَرٕنۍ، کیٛازِکہِ سٲنِس کٔشیٖرِ منٛز چھُ لگ بگ 60% لُکھ یِم نہٕ فاینانشل بجٹنگ کَران چھِ کینٛہہ۔ فاینانشل بجٹ مطلب گوٚو سٲنۍ انکم کیٛاہ چھِ، سٲنۍ ایکسپینسز کیٛاہ چھِ، سون سیونگس کیٛاہ چھُ۔ تُہۍ منٛز ؤنِو مےٚ کانٛہہ تُہٕنٛز انکم کیٛاہ چھِ، پراپر انکم ؤنۍ تو مےٚ کانٛہہ تُہٕنٛز۔ أسۍ چھِ گژھان بینکس پٮ۪ٹھ 10 لَچھ رۄپیہِ لون کرنہٕ خٲطرٕ، مگر یہِ نہٕ پَے قٕسطہٕ چھُم بَرُن 10,000، اَنہٕ کَتہِ۔ اَتھ چھُ پٮ۪وان کَرُن فاینانشل بجٹ پٮ۪وان بَناوُن، مگر أسۍ چھِنہٕ ییٚتہِ فاینانشل بجٹنگ کران کینٛہہ تہِ۔ پروگرام چھُ اَمہِ موٗجوٗب کہِ أسۍ گژھو فاینانشل بجٹنگ کَرٕنۍ۔ پروگرام چھُ اَمہِ موٗجوٗب، مےٚ گژھِ یہِ فِکرِ تَرُن فاینانشل پلاننگ کیٛاہ گٔے، مےٚ گژھِ یہِ فِکرِ تَرُن گولز کِتھ کٔنۍ گژھن میٲنۍ پوٗرٕ، مےٚ گژھِ تَرُن فِکرِ ٹایم ویلیو آف منی کیٛاہ گوٚو، مےٚ گژھِ تَرُن فِکرِ انفلیشن ریٹ کیٛاہ گوٚو، مےٚ گژھِ تَرُن پاور آف کمپاؤنڈنگ۔ زٕ انٹرسٹ چھِ آسان، اکھ گوٚو سمپل انٹرسٹ اینڈ کمپاؤنڈ انٹرسٹ۔ تُہۍ منٛز ؤنۍ تو مےٚ کانٛہہ تہِ، اگر تۄہہِ سیونگ اکاؤنٹ چھُ، مےٚ ؤنۍ تو انٹرسٹ کیٛاہ چھُ۔ اگر تۄہہِ اکاؤنٹ چھُ کھوٗلمُت، مےٚ ؤنۍ تو تُہٕنٛدۍ نامِنی کٕم چھِ؟ ییٚتہِ پٮ۪ٹھ گٔے خدا نہ خاستہ کۄلگامہِ گوٚو ایٚکسِڈنٹ، مےٚ ؤنۍ تو تُہۍ فارمن کیٛاہ چھُ لیٖکھمٕتۍ نامِنی تُہۍ؟ تُہۍ کٕمن چھُو وصیت کٔرمٕژ فارمن؟ پَے چھا وٕنکٮ۪ن؟ Unawareness, it is illiteracy. أسۍ چھِ وَنان فاینانشل اِلِٹریسی۔ یِم کیمپ چھِ آسان اَمہِ موٗجوٗب کہِ بہٕ گژھٕ ایویر گژھُن، مےٚ گژھِ تَرُن فِکرِ مےٚ کُس چھُ نامِنی، مےٚ گژھِ تَرُن فِکرِ کہِ اگر مےٚ سیوِنٛگس منٛز تھوٚو، مےٚ کُس اِنٹرٛسٹ ریٹ چھُ مِلان، یہِ گژھِ نا پَے آسٕنۍ۔ نہ حظ، مےٚ نِش چھُ پونٛسہٕ، مےٚ ؤنۍ تو سُہ اٮ۪کاوُنٛٹ یَتھ مےٚ زیادٕ فٲیدٕ مِلہِ ہا۔ مےٚ کٔرِو حظ پٔتۍ کِنۍ کیٛاہ گوٚو؟ نہ حظ، مےٚ چھُ لَگان ٹیکٕس، مےٚ نِش چھِ پونٛسہٕ ایویلیبل۔ بینکَس منٛز چھُ اٮ۪کاوُنٛٹ، سپیشل بینک ڈِپازِٹ سکیٖم، یَتھ منٛز ٹیکٕس رِبیٹ چھُ گژھان under 80C section. National saving certificate چھُ اٮ۪کاوُنٛٹ، یَتھ اِنٹرٛسٹ ریٹ چھُ آسان 7.8 ٹُو 8.5۔ سُکنیا، کورِ چھُ تہِ گَرَس منٛز حظ، سُکنیا سمرِدھی اٮ۪کاوُنٛٹ چھُنہٕ بوٗزمُتُے وٕنِس تام اَسہِ کٲنٛسہِ۔ مےٚ ؤنۍ تو یَتھ علاقَس منٛز کٔمۍ چھُ کوٚرمُت؟ پرٛووایڈِڈ یۄس بٔچی اَسہِ نِش چھِ، تۄہہِ تہِ آسِوٕ پَے، مطلب، کۄس بٔچی چھِ یِوان یِموٕے گَرو منٛز چھِ، تٔمِس چھُ تھوڑا ایجوکیٹ کَرٕنۍ کہِ اگر تۄہہِ لون نیوٗ، یہِ گژھِ، مطلب، 30مہِ اگر نہٕ ہٮ۪کو دِتھ، مطلب، 28، 29، یہِ گژھِ گژھُن کٕلیر بینکَس نِش۔ اوٚوَر ڈیوٗ گژھِ نہٕ روزُن کینٛہہ، تِکیٛازِ اوٚوَر ڈیوٗوَس چھُ بیٛاکھ مسلہٕ، اگر کُنہِ تہِ لونَس اوٚوَر ڈیوٗ روزِ، 2% چھُ علاوٕ پینل اِنٹرٛسٹ لگان۔ اگر 10% اوس، تَمہِ ساتہٕ لگہِ 12% اِنٹرٛسٹ لگان۔ اَمہِ کھۄتہٕ بہتر چھُ اگر اِنسان اٮ۪نٹرٛی یی رٮ۪تَس منٛز دۄیہِ پھِرِ کرنہِ، مگر اٮ۪کاوُنٛٹَس گژھِ وٕچھُن کہِ مےٚ ما چھُ اوٚوَر ڈیوٗ کینٛہہ، مےٚ ما چھُ پینل اِنٹرٛسٹ لگان۔ بیٚیہِ چھُ بیٛاکھ اَکھ چیٖز یَتھ ایریاہَس منٛز یہِ مےٚ وٕچھ کہِ أسۍ چھِ کران مارچَس منٛز KCC renew. سٲری چھِ أسۍ مارچَس منٛز کران رِنِو۔ پَتہٕ چھِ أسۍ یِوان اپریلَس منٛز، مےٚ حظ بَریو مارچَس منٛز، مۄکلایو مےٚ سورُے پَنُن کھاتہٕ، مگر مےٚ چھُ سوٗد لوٚگمُت۔ دراصل چھُ KCC یَس 7% لگان اِنٹرٛسٹ۔ لگان چھُ برابر، اَسہِ 12% آسہِ لگان، مگر نابارڈ چھُ اَسہِ 5% پٮ۪ٹھ دِوان۔ 7% اگر اِنٹرٛسٹ لوٚگ، یہِ چھُ ؤریَس لگان۔ منٛز اَسہِ، چاہے سُہ اٮ۪کاوُنٛٹ سیکشن آسہِ سون، اَسہِ چھُ ہمیشہِ اَتہِ مدد کوٚرمُت، ہمیشہِ چھُ کٲم کٔرمٕژ۔ سکیٖم چھِ آلریڈی، تۄہہِ چھو سارنٕے پَے، چاہے سۄ مُدرا یوجنا آسہِ، چاہے سُہ اِنشورَنس سکیٖم آسہِ۔ أسۍ چھِ 12 رۄپیَن تہِ دِوان تۄہہِ اِنشورَنس سکیٖم، أسۍ چھِ 5 کرور رۄپیہِ تہِ دِوان اِنشورَنس سکیٖم۔ تَمہِ ورٲے تہِ چھِ اَسہِ اِنشورَنس سکیٖم، یِم أسۍ میٹ لایف طرفہٕ دِمو یا بجاج طرفہٕ دِمو۔ اَسہِ نِش چھِ ہر کانٛہہ سکیٖم ایویلیبل، پرٛووایڈِڈ اَتھ منٛز ٲسِو تۄہہِ کانٛہہ اِنٹرٛسٹ ہٲیِو۔ سکیٖم چھَنہٕ زیادٕ درٛۄجہِ کینٛہہ، 12 رۄپیَن اگر سکیٖم آسہِ کانٛہہ 2 لَچھَن ہُنٛد کَوَر روزِ، مےٚ باسان یہِ چھُنہٕ درٛوٚگ کینٛہہ۔ آلموسٹ آسہِ ییٚتَس ہر کٲنٛسہِ سُہ ییٚمِس 2 لَچھَن ہُنٛد یا 3 لَچھَن ہُنٛد لون آسہِ۔ یہِ چھُنہٕ یُتُے ہوت سونٛچُن آز کینٛہہ کہِ مےٚ چھُ لون تُلمُت تہٕ صُبحَس والَن میٛٲنۍ بَچہٕ نَکھٕ کینٛہہ۔ کُنہِ ساتہٕ چھِ تِتھۍ تہِ گژھان حالات، بَچہٕ چھُنہٕ ہٮ۪کان نَکھٕ وٲلِتھ۔ تَتھ قٕصَس منٛز اگر بہٕ یُتُے وَنہٕ ہا کہِ اِنشورَنس چھُ 12 رۄپیَن، اگر تُہۍ یہِ کٔرِو، پرٛٮ۪تھ ؤری گژھِ یہِ سینٹرلی، یہِ آسِوٕ تۄہہِ پانَے ژھٮ۪نان اٮ۪کاوُنٛٹ منٛز۔ اَکہِ پھِرِ چھُ تۄہہِ اٮ۪نرول کَرُن، پرٛٮ۪تھ ؤری آسہِ 12 رۄپیہِ ژھٮ۪نان یا 303 رۄپیہِ۔ ایج گرُپ چھُ چاہے سُہ 15 پٮ۪ٹھ 70 تام، 18 پٮ۪ٹھ 70 تام یا 50 تام چھِ أسۍ دِوان۔ اَتھ منٛز چھُ تۄہہِ لایف اِنشورَنس تہِ 2 لَچھَن ہُنٛد تہٕ ایٚکسِڈٮ۪نٛٹل اِنشورَنس تہِ۔ خۄدا نخواستہٕ کُنہِ ساتہٕ چھُ، أسۍ چھِ سٲری کٲم کَران، اَتھٕ سۭتۍ چھِ أسۍ کَران، اَنٛگو سۭتۍ چھِ کَران۔ یہِ چھُنہٕ پَے صُبحَس ایٚکسِڈٮ۪نٛٹ گوٚو، خۄدا نخواستہٕ یہِ اَتھٕ روزِ یِتھَے کٔنۍ، أسۍ ہٮ۪کوا یہِ کٲم کٔرِتھ یا نہ ہٮ۪کوا کٔرِتھ۔ یہِ چھُ أکِس مُلٲزمَس خٲطرٕ تہِ تہٕ یُس کاروبار طبقہٕ چھُ اَسہِ تِمَن خٲطرٕ تہِ۔ اس لیے وَنہٕ بہٕ یُتُے کہِ مطلب آلموسٹ آسن ییٚتہِ اَسہِ 40,000 اٮ۪کاوُنٛٹ یا 42,000 اٮ۪کاوُنٛٹ۔ اِنشورَنس آسہِ کوٚرمُت 117 یا 118 نفرن۔ اِنشورَنسُک بٮ۪نِفِٹ چھُنہٕ تۄہہِ میلان کینٛہہ۔ اگر تُہۍ یہِ 12 رۄپیَن کٔرِو یا 303 رۄپیَن کٔرِو، تۄہہِ چھُو یورٕ آسان 2 لَچھ رۄپیہِ KCC already. اگر تُہۍ یہِ اِنشورَنس کٔرِو، صُبحَس یِن یِمَے پرٛوسیٖڈرز، گوٚو یہِ KCC مۄکلہِ اَمی سۭتۍ۔ آلموسٹ آسن 42,000۔ لون اٮ۪کاوُنٛٹس آسن 5,700۔ اووَرآل کیٛاہ آسہِ؟ 5,700 کٔرِو پٕلس۔ 5,700 پٕلس۔ 42,000 آسن۔ تُہۍ ہیٚکِو یہِ کٔرِتھ ایویل، پگاہ میلہِ اَمیُک فٲیدٕ تۄہہِ۔ باقٕے چھُ KCC یَس منٛز چھُ اَسہِ آلموسٹ 96% سیچُریشن ییٚتہِ گٔمٕژ۔ مےٚ باسان واریاہ آسن ییٚتَس اَسہِ گرس منٛز زٕ KCC تہِ آسن دِتمٕتۍ۔ لیٖز ڈیٖڈ آسہِ اَسہِ رٔٹمٕژ، KCC لون آسہِ اَسہِ آلموسٹ دیُتمُت تمام باغن خٲطرٕ۔ البتہ باغن خٲطرٕ دِژاو اَسہِ سُہ، اَسہِ دِژاو نہٕ سُہ خانٛدرن خٲطرٕ کینٛہہ یا گاڑٮ۪ن خٲطرٕ کینٛہہ۔ وۄنۍ سۄ بدل کَتھ، تُہۍ کِتھ کٔنۍ کٔرِو استعمال، مگر تَمہِ پَتہٕ یہِ کہِ بینکن چھُ لون دیُتمُت۔ اکھ چیٖز چھُ فیل گژھان صرف ییٚلہِ بینکس منٛز آسان چھُ، ییٚلہِ أمِس گارنٹرس چھِ یِم پونٛسہٕ ژھٮ۪نان، یہِ چھُ بڑٕ مُشکل گژھان۔ یہِ آو تَمہِ ساتہٕ سۭتۍ، أمۍ دِژ مطلب تُہٕنٛز گارنٹی دِژٕن، یہِ آو بینکس برٛونٛہہ کنہِ، أمۍ دیُت پان بٕتھِ۔ پَتہٕ گژھِ اکھ چیٖز کَرُن، ییٚلہِ تُہۍ ژوٗنٛٹھۍ کٕنِو، اَسہِ چھِ یِم نہٕ، أسۍ چھِ ژوٗنٛٹھۍ کٕنٕنۍ، یہِ چھُ بیلٹٕے ژوٗنٛٹھٮ۪ن ہُنٛد۔ تَوَے چھُ ییٚتہِ یوٗت کہِ، مطلب، ییٚتہِ چھُ 68 کرور چھِ اَسہِ دِتمٕتۍ ییٚتہِ ایڈوانس۔ 33 گام چھِ یِم، یوٗت چھُنہٕ مےٚ باسان زیادٕ ایڈوانس کُنہِ۔ مسلہٕ چھُ یُتُے، شُپینَس تہٕ یَتھ چھُ، یہِ چھُ فروٗٹ بیلٹ۔ ییٚلہِ پرٛٮ۪تھ ؤری ییٚلہِ ژوٗنٛٹھٮ۪ن ہٕنٛدۍ پروسیٖڈٕز یِن، اگر یِم اَتھ KCC accounts منٛز ترٛاوو، اَکھ یِن اَسہِ 3% اِنٹرٛسٹ بٮ۪نِفِٹ، سُہ تہِ تَرِ اَسہِ واپَس۔ بیٚیہِ چھُ بیٛاکھ چیٖز، گارنٹر تہِ یی نہٕ گَرٕ کینٛہہ، بینک وول تہِ یی نہٕ گَرٕ کینٛہہ۔ أسۍ تہِ چھِنہٕ یَژھنٕے کہِ أسۍ یِمو تۄہہِ گَرٕ۔ اگر تُہۍ پَنٕنۍ پونٛسہٕ پانَے بٔرِو، قٕسطن منٛز تہِ چھِ واریاہ لون، اگر نہٕ یِتھ کٔنۍ تُہۍ ہیٚکِو CC کٔرِتھ ایویل، تُہۍ ہیٚکِو قٕسطن منٛز تہِ لون نِتھ، أسۍ ہٮ۪کو قٕسطن منٛز دِتھ، مِنِمم کھۄتہٕ مِنِمم۔ یا تۄہہِ تہِ چھو پَے، گامَس منٛز چھُ کانٛہہ غریٖب تیُتھ آسان، یُس نہٕ بِچار 5% اِنٹرٛسٹ ہیٚکہِ دِتھ کینٛہہ، 6% ہیٚکہِ نہٕ دِتھ کینٛہہ۔ تَتھ خٲطرٕ چھِ اَسہِ DRI scheme, differential rate of interest. تَتھ منٛز چھِ أسۍ 4% أمِس اِنٹرٛسٹ ہٮ۪وان۔ 5 ؤرِیَن پٮ۪ٹھ چھُس لون دِوان، یا دِمہوس 15,000 یا 20,000۔ اگر أمِس مکانَس آسہِ تھوڑا مرمت کَرٕنۍ، أمِس بیٚیہِ کانٛہہ کاروبار آسہِ کَرُن، تِکیٛازِ واریاہ چھِ یِم پھیرِ پٮ۪ٹھ تہِ چھِ کٲم نیران، تِمن چھُ 15,000 منٛز تہِ گُزار نیران کُنہِ ساتہٕ۔ بینک ہیٚکہِ تِمن تَتھ منٛز تہِ مدد کٔرِتھ۔ أسۍ چھِ تَتھ خٲطرٕ تہِ، أسۍ دِمو تِم تہِ۔ اَسہِ چھُ یِہُس تہِ 57 لون تِم دِتمٕتۍ۔ اگر تۄہہِ تہِ آسہِ گامَس منٛز کانٛہہ غریٖب آسہِ تیُتھ، تُہۍ ہیٚکِو آیڈینٹِفاے کٔرِتھ، أسۍ ہٮ۪کو سُہ تہِ دِتھ۔ تَمہِ وَرٲے تہِ چھُ بِزنِس طبقَس چھِ أسۍ دِتھٕے، چاہے CC دِمو أسۍ، چاہے أسۍ ٹٔرٕم لون دِمو، کُنہِ ساتہٕ چھُ لَگان OD، راتھ تام اوس اوٚوَر ڈرٛافٹ لَگان، وۄنۍ چھِنہٕ أسۍ اوٚوَر ڈرٛافٹ ہٮ۪کان دِتھ کینٛہہ۔ اِن کیس کُنہِ ساتہٕ تۄہہِ بِزنِسَس لَگہِ اَمہِ کھۄتہٕ زیادٕ لَگِوٕ ضوٚرَتھ، أسۍ ہٮ۪کو اٮ۪نہینسمٮ۪نٛٹ دِتھ CCیَس، أسۍ ہٮ۪کو ٹٔرٕم لون تہِ دِتھ۔ تَمہِ وَرٲے چھُ اَسہِ اٮ۪کاوُنٛٹَس وٕنکیٚس، أسۍ چھِ مُلٲزمَن خٲطرٕ چھُ اَسہِ سیلری اٮ۪کاوُنٛٹ، تہِ چھو تۄہہِ پَیی۔ تَتھ چھِ أسۍ OD تہِ ہٮ۪کان دِتھ تۄہہِ 10,000 رٮ۪تَس۔ تَمہِ وَرٲے چھُ اَسہِ زیٖرو بیلنس اٮ۪کاوُنٛٹ چھُ اَسہِ، چاہے سُہ پرٛدھان منتری جن دھن یوجنا ٲسِن یا اَسہِ پَنُن بیسِک سیوِنٛگٕز بینک اٮ۪کاوُنٛٹ ٲسِن، اَتھ منٛز چھُنہٕ تھاوُن کِہیٖنۍ۔ مطلب، بیلنس چھَنہٕ، اگر نہٕ تُہۍ بیلنس زیٖرو تہِ کٔرِو، چارجِز ژھٮ۪نن نہٕ کینٛہہ، پینلٹی لَگہِ نہٕ کینٛہہ۔ پرٛووایڈِڈ تَتٮ۪تھ چھُ بینک وٲلِس وَنُن کہِ مےٚ نہ حظ گژھِ، اگر بہٕ پَگاہ اَتھ منٛز پونٛسہٕ تھاوٕ نہٕ کینٛہہ، تَمہِ ساتہٕ گژھن نہٕ مےٚ چارجِز لَگٕنۍ پَگاہ کینٛہہ۔ تِکیٛازِ اَمہِ برٛونٛہہ ٲسۍ بینکَن کَرے اِنفلیٹ کینٛہہ چارجِز، 4,000 تہِ ژھیٚنۍ کٲنٛسہِ، 3,000 تہِ ژھیٚنہِ۔ تِم کٔرِکھ بیٚیہِ رِوایِز، وۄنۍ چھُ 59 رۄپیہِ ترٛٮ۪ن رٮ۪تَن ژھٮ۪نان۔ 59 علاوٕ رۄپیہِ ژھیٚنِو نہٕ تۄہہِ چارجِز کینٛہہ، اگر تۄہہِ SB account تہِ آسِوٕ۔ تَمہِ وَرٲے تہِ اگر نہٕ تُہۍ تِم 59 ہیٚکِو، تۄہہِ باسِوٕ کہِ نہ، اَتھ منٛز چھُ اَسہِ نۄقصان گژھان، تُہۍ ہیٚکِو زیٖرو بیلنس اٮ۪کاوُنٛٹ کھوٗلِتھ، چاہے سُہ 40/15 منٛز آسہِ یا 40/60 منٛز آسہِ۔ تَمہِ وَرٲے دِمو أسۍ تۄہہِ تَتھ منٛز 20 لیٖوٕز، چیک بُک چھُو أسۍ تۄہہِ دِوان ؤرِیَس۔ اگر تَمہِ علاوٕ تۄہہِ پَتہٕ چیک پیٚنو کینٛہہ ضوٚرَتھ، تَمہِ ساتہٕ ہیٚکن تَتھ چارجِز کھٔسِتھ۔ البتہ رُپے کارڈ چھُو تۄہہِ أسۍ دِوان، تَتھ تہِ چھُ 1 لَچھ اِنشورَنس آسان۔ اگر جن دھن یوجناہَس منٛز أسۍ رُپے کارڈ چھِ دِوان، ایٚکسِڈٮ۪نٛٹل اِنشورَنس چھُ تَتھ منٛز لَچھ رۄپیہِ آسان۔ خۄدا نخواستہٕ صُبحَس گوٚو أمِس کارڈ بیرَرَس کینٛہہ، أمِس چھِ صرف یہِ ڈیتھ سرٹیفکیٹ دِنۍ، یہِ چھِ اَسہِ برونٛہہ کُن کَرٕنۍ فاروٲڈ، لَچھ رۄپیہِ یی تَمہِ ساتہٕ تہِ اٮ۪کاوُنٛٹَس۔ تَمہِ وَرٲے اگر تۄہہِ کینٛہہ باسان چھُو کہِ اِمپرٛوٗمٮ۪نٛٹ چھُ کُنہِ منٛز، تُہۍ ہیٚکِو وٕنکیٚس۔